اگر نٮ۪بر کنٮ۪تھ کانٛہہ مسافر سمکھان اوس، رمضانس منٛز ٲس الگ سُہ چاشنی اکھ۔ اگر رمضانس منٛز کانٛہہ مسافر سمکھے، کانٛہہ فقیٖر سمکھے، کانٛہہ مسکیٖن سمکھے، قرار اوس نہٕ یِوان۔ انسان اوس چندس ژھٕنان اتھ، 10 رۄپیہِ نہٕ صحیح، 100 رۄپیہِ نہٕ صحیح، مگر یہِ اوس أمِس پٮ۪ٹھ احسان کران۔ اگر أسۍ وٕنکیٚنس کوروناہن رٔٹۍ، مگر رمضانس منٛز روٗدۍ توتہِ رشتہٕ دار رشتہٕ دار سُنٛد گژھان، مٲلِس ماجہِ ہُنٛد تھووُکھ خیال، یِمن ہُنٛد کوٚرُکھ شُکُر، یِمن سۭتۍ ٲسۍ کران احسان، تِکیازِ رۄب چھُ فرماوان، "وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا۔" مٲلِس ماجہِ سۭتۍ کوٚر اَسہِ رٕژر، انشاءاللہ۔ رمضانس چھُ یہِ تعلیٖم، یہِ چھُ رمضانُک درس۔ أسۍ ٲسۍ ہیٚچھان رمضانس منٛز کِتھ پٲٹھۍ کرو أسۍ مٲلِس ماجہِ سۭتۍ رٕژر واتناونٕچ کوٗشِش۔ بیٛاکھ تعلیٖم یۄس رمضانن دِژ، یۄس نہٕ أسۍ باقٕے رٮ۪تھ چھِ دِوان، سُہ گوٚو مظاہرۃ الاحسان۔ أسۍ روٗدۍ اکھ أکِس پٮ۪ٹھ احسان تہِ کران، أسۍ روٗدۍ اکھ أکۍ سُنٛد خیال تھاوان، أسۍ روٗدۍ اکھ أکِس پٮ۪ٹھ خرچاوان۔ گٔژھِو آز مٔنٛگنو کانٛہہ۔ اگر نٮ۪بر کنٮ۪تھ کانٛہہ مسافر سمکھان اوس، رمضانس منٛز ٲس الگ سُہ چاشنی اکھ۔ اگر رمضانس منٛز کانٛہہ مسافر سمکھے، کانٛہہ فقیٖر سمکھے، کانٛہہ مسکیٖن سمکھے، قرار اوس نہٕ یِوان۔ انسان اوس چندس ژھٕنان اتھ، 10 رۄپیہِ نہٕ صحیح، 100 رۄپیہِ نہٕ صحیح، مگر یہِ اوس أمِس پٮ۪ٹھ احسان کران، یہِ اوس أمِس دِوان۔ یہِ چھُ تاثیٖر، یہِ اثر چھُ خٲلی رمضان۔ یِہوٚے مساکیٖنن ہُنٛد خیال چھُ تھاوُن رمضان پتہٕ۔ تُہۍ کٔرِو تِمن افرادن ہُنٛد خیال یِمن نہٕ دۄہس چھُ کِہیٖنۍ میلان، یِمن نہٕ کِہیٖنۍ چھُ میلان۔ رمضانن دیُت درس، توٚر یہِ فِکرِ وۄنۍ، یُس دۄہس فاقہٕ ہوت آسہِ، تٔمِس کیٛاہ چھُ گژھان؟ أسۍ ٲسۍ طلوعِ فجر پٮ۪ٹھ طلوعِ غروب آفتابس تام آسان روزدار فاقے۔ اَسہِ گوٚو پننہِ جایہِ یہِ احساس، کۭژاہ بۄچھِ چھِ دۄہس لگان، کوٗتاہ بۄچھِ چھِ دۄہس محسوٗس کران۔ وۄنۍ تِم افراد یِمن نہٕ وُنہِ افطار کرنہٕ خٲطرٕ تہِ کِہیٖنۍ آسہِ، یہِ چھِ تٕہنٛز ذِمہٕ دٲری۔ یہِ چھِ تُہنٛز ذِمہٕ دٲری۔ اگر تۄہہِ نِش افراد چھِ یِوان کہِ پننٮ۪ن مالن دِیِو زکوٰۃ، یہِ چھُ فقراہن خٲطرٕ، یہِ چھُ مساکیٖنن خٲطرٕ، یہِ چھُ تِمن مصارفن خٲطرٕ یِم رۄبن قرآنِ مجیدس اندر بیان کٔرۍ۔ اگر تۄہہِ وننہٕ چھُ یِوان صدقہ فطر کٔرِو ادا، یہِ چھُ یِمنٕے مساکیٖنن خٲطرٕ۔ اگر تۄہہِ وننہٕ چھُ یِوان خٲرات کٔرِو، بیت المال بنٲیِو مضبوٗط، یہِ چھُ یِمنٕے فقراہن خٲطرٕ، پننٮ۪ن مساکیٖنن خٲطرٕ، تاکہِ یۄس بۄچھِ ژےٚ محسوٗس کٔرٕتھ رمضانس منٛز، یِتھے پٲٹھۍ چھِ یِم باقین رٮ۪تن تہِ بۄچھِ أتی آسان۔ یِمن پٮ۪ٹھ کرہو احسان، یِم کھیاناوہوکھ، یِم چاناوہوکھ، یِہُنٛد تھاوو خیال، تِکیازِ مساکیٖنن ہُنٛد اوس خیال تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے ٲسۍ دعا کران محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، "اللہم اجعلنا من المساکین"، اے اللہ، مےٚ بنٲوزِ مساکیٖنن منٛز۔ یا سبحان اللہ۔ ییٚتہِ نہٕ کانٛہہ یہِ عٲب سمجھان آسہِ کہِ یہِ گوٚو مسکیٖن، أمِس کرو ٹھٹھٕ مذاق، نہ۔ یہِ مسکیٖن بناون وول یُس چھُ، یہِ چھُ رۄب سٕنٛز ذات۔ ژےٚ أمیٖر بناون وول رۄب سٕنٛز ذات۔ مگر ژےٚ چھُے رۄب فرماوان، أمِس مسکیٖن سُنٛد تھٲوزِ خیال۔ یہِ سٲرٕے تعلیٖم اگر أسۍ دِژ، یہِ دِژ ییٚمہِ ماہِ رمضانن۔ اللہ تعالیٰ دِیِن اَسہِ ییٚتہِ یور تہِ یِمن تمام چیٖزن پٮ۪ٹھ عمل کرنُک توفیٖق۔ بیٛاکھ عمل یۄس اَسہِ رمضانن ہیٚچھنٲو، سُہ گوٚو رشتہٕ دٲری ہُنٛد روٗد اصل خیال۔ اگرچہِ أسۍ وٕنکیٚنس وایرسن مبتلا کٔرۍ، اگرچہِ أسۍ وٕنکیٚنس کووِڈن رٔٹۍ، اگر أسۍ وٕنکیٚنس کوروناہن رٔٹۍ، مگر رمضانس منٛز روٗدۍ توتہِ رشتہٕ دار رشتہٕ دار سُنٛد گژھان، مٲلِس ماجہِ ہُنٛد تھووُکھ خیال، یِمن ہُنٛد کوٚرُکھ شُکُر، یِمن سۭتۍ ٲسۍ کران احسان، تِکیازِ رۄب چھُ فرماوان، "وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا۔" مٲلِس ماجہِ سۭتۍ کوٚر اَسہِ رٕژر، انشاءاللہ۔ رمضانس چھُ یہِ تعلیٖم، یہِ چھُ رمضانُک درس۔ أسۍ ٲسۍ ہیٚچھان رمضانس منٛز کِتھ پٲٹھۍ کرو أسۍ مٲلِس ماجہِ سۭتۍ رٕژر واتناونٕچ کوٗشِش۔ مےٚ اوس آز صُبحٲے اکھ پنُن عزیٖز ونان، دوٚپُن، "مولوی صٲب، مےٚ حظ چھُ وُنہِ نکاح کرنٕے، مگر بہٕ چھُس انتہٲیی زیادٕ کوٗشِش کران، مےٚ چھُ مول گُزریومُت، بہٕ چھُس واریاہ زیادٕ کوٗشِش کران کہِ مےٚ گٔژھ نہٕ موج روزٕنۍ ناراض، ناراض گٔژھ نہٕ روزٕنۍ، مگر بہٕ حظ چھُس یوٗت نہٕ تیوٗت کوٗشِش کران، یعنی پنُن پان چھُس بہٕ پننہِ ماجہِ وۄتھرُن ترٛاوان۔ اگر نہ حظ مےٚ موج وٕچھِ شامس اصل رویہِ مےٚ کُن، مےٚ نہ حظ چھُنہٕ راتس یِوان آرام۔" یِتھۍ اولاد تہِ موجوٗد۔ دپان، اگر نہٕ موج وٕچھِ شامس مےٚ کُن اصل پٲٹھۍ، اسان اسان، مےٚ نہ حظ چھُنہٕ راتس آرام یِوان۔ مولوی صٲب، مےٚ ؤنۍ تو، مےٚ کیٛاہ چھُ مزیٖد کرُن؟ مےٚ نہ حظ مزیٖد کر رۄبس دُعا، اللہ تعالیٰ ترٛٲیِن چانہِ ماجہِ تہِ چون محبت دِلس منٛز۔ نتہٕ چھِ واریاہ ماجہِ وٕنکیٚنس پننٮ۪ن اولادن ناراض، واریاہ مٲلۍ وٕنکیٚنس پننٮ۪ن اولادن ناراض۔ رۄبس کٔرِو دُعا، اللہ تعالیٰ گوٚژھ تھاوُن سانٮ۪ن مالٮ۪ن ماجٮ۪ن اسہِ رٲضۍ۔ تِکیازِ ییٚمِس بچس مول موج رٲضۍ، تٔمۍ سٕے چھُ رۄب رٲضۍ۔ ییٚمِس مول موج ناراض، تٔمِس چھُ ناراض حضرت اللہ جل شانہ۔ یِمن چیٖزن ہٕنٛز تعلیٖم، یِمن چیٖزن ہُنٛد خیال، یِمن چیٖزن ہُنٛد تصوُر چھُ بس دِوان اسہِ ماہِ رمضان۔ یہِ چھِ رمضان المبارکٕچ بہتریٖن تعلیٖم۔ اللہ تعالیٰ دِیِن اسہِ یِمن تعلیٖمن پٮ۪ٹھ عمل کرنُک توفیٖق۔